منٛز چھا کٲنٛسہِ پتہ نبی صٲبس کٔژ شُرۍ چھِ؟ نہ، مولوی صٲب بغٲر۔ وَن سا کٔژ؟ ییٚمۍ مےٚ اَتھٕ تُل تھوٚد، کٔژ؟ کِہیٖنۍ نہٕ۔ ہۄکھ پٔتِم اکھ۔ دَپ، تُہۍ چھِو سٲری بانہالٕکۍ وۄنۍ یپاری۔ اَپور تہِ تٔرِو کُنہِ دۄہ۔ حضوٗرس ٲسۍ ستھ شُرۍ۔ کٔژ ٲسۍ؟ یہِ گژھِ نا پتہ آسٕنۍ۔ ستو شُرٮ۪و منٛز آسہٕ ژور بڑِ پایہِ ؤنِو۔ ترٛےٚ ٲسۍ نیٚچی۔ یہِ ہن تھٲیزیو وۄنۍ یاد۔ اگر ژور آسہٕ کورِ، وۄنۍ چھا تٔمِس کورِ زیادٕ کِنہٕ نیٚچی زیادٕ؟ وۄنۍ ییٚلہِ ییٚتہِ کٲنٛسہِ کوٗر زٮ۪وان، تٔمِس گژھان پریشٲنی۔ سُہ دَپان، یَتھ کیٛاہ گوٚو؟ نبیَس کٔژ آسہٕ؟ بڑِ پایہِ ؤنِو۔ ترٛےٚ کیٛاہ ٲسِس؟ ژور تہٕ ترٛےٚ کٔژ گٔے وۄنۍ؟ اَوَے کَرٕ بہٕ عرض، تُہۍ تہِ کٔرۍزیو اَمہِ حالہٕ۔ وۄنۍ چھا یہِ چوبن لایق کِنہٕ نہ؟ نبی کریم علیہ الصلوۃ والسلامن ہٕنٛز یہِ کتھ چھےٚ نا وۄنۍ یاد تھاوٕنۍ۔ ییٚلہِ یہِ، تُہۍ چھِوا پننی کِنہٕ بدل کینٛہہ؟ نہ، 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 سُنی، سُنی۔ نہ، نبی یِیا بکار صُبحس؟ تُہۍ نے چھِو اقرار تہِ کٕہٕنۍ کران۔ مےٚ دوٚپ، تُہۍ ما چھِو بدل، تیٚلہِ چھُ مےٚ گۄڈٕ سُہ واز پرُن۔ اَسہِ چھُنہ اَتھ پٮ۪ٹھ یقیٖنٕے، شفاعتی لأہل الکبائر من امتی۔ مگر سبحان اللہ بوزٕ بہٕ پتہٕ بڑِ۔ آقن فرمو، میٲنۍ شفاعت آسہِ قیامت کہِ دۄہ بڑٮ۪ن بڑٮ۪ن گۄناہ گارن۔ نہ، بڑِ پایہِ ؤنِو۔ اچھا، شفاعت چھا ضرورت نیکوکارس؟ وٕچھ کتھٕے منٛز چھُ کرُن۔ شفاعت کس ضرورت؟ گۄناہ گارس۔ اوے چھُو نا تُہۍ دپان، یا نبی چارٕ کر حض۔ لاچارن۔ تُہۍ چھِوا لاچارن ونان کِنہٕ نہ؟ دپ، أسۍ چھِ لاچار، أسۍ چھِ بے کس، أسۍ چھِ گۄناہ گار۔ اوے چھُس ونان، نہ حض، یا شفیع المذنبین لگہوے پٲری۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، امہِ شفاعتُک چھُ اَسہِ الحمدللہ یقیٖن سارنٕے۔ گویا قیامت کہِ دۄہ کرِ نبی شفاعت۔ ؤنِو، تتہِ آسیا گرم؟ ؤنِو یا نہ؟ آفتاب آسیا نزدیٖک؟ زٔمیٖن آسیا تٔژ؟ تُہۍ چھِوا یورٕ گرم ونان کِنہٕ تٔژ تہِ؟ تۄہہِ چھُوا یا؟ دپ، تُہۍ چھِو تیٚلہِ اَسی سۭتۍ۔ گرم آسہِ زٔمیٖن۔ اتھ گرم زٔمیٖن منٛز چھُ رِوایتن منٛز آمُت، ییٚلہِ انسان اتھ پٮ۪ٹھ کھۄر، چھُوا ونان؟ کھۄر تھایہِ۔ ییٖژ لگہِ گرٛٮ۪کھ، یِتھ پٲٹھۍ ٹٮ۪کرِ چھِ لگان یا دیٖگچس چھِ لگان۔ دان چھُوا ونان کِنہٕ دامبُر؟ دانہٕ یا؟ تیٚلہِ چھُو تۄہہِ مےٚ باسان اَسے سۭتۍ۔ دانس یِتھ پٲٹھۍ گرٛٮ۪کھ لگان چھِ دیٖگچہِ، پتہٕ چھُنہ سُہ آب اُبلان ییٚلہِ آسان چھُ۔ دپان یِتھے پٲٹھۍ اُبلہِ أمۍ سُنٛد یہِ دٮ۪ماغ، مٮ۪نٛگہٕ۔ ییٖژ آسہِ زٔمیٖن بڑِ پہن گرم۔ اوے کرٕ بہٕ عرض، ییٚلہِ تِتھِس موقعس پٮ۪ٹھ نبی اَسہِ سایہِ کرِ، از کیٛازِ چھُو تۄہہِ یہِ گرمہٕ پیوٗنٛت باسان ہے، ییٚمہِ سۭتۍ گژھِ یہِ؟ یہِ گرمہٕ پیوٗنٛت کیٛازِ باسیو بہٕ پکنہٕ نہٕ برونٛہہ پہن کِہیٖنۍ؟ اگر انسانس چھا زیادٕ موٚزوٗرۍ، زیادٕ جزا کِنہٕ نہ؟ یُس 2 گھنٹن موٚزوٗرۍ کرِ، تٔمِس دِوان 800۔ یا کٔرِو یی یوت، نتہٕ کٔرِو یی۔ اکھ چیٖز کٔرِو۔ یُس 2 گھنٹن موٚزوٗرۍ یی، تٔمِس دِوان 800۔ تٔمِس کیٛازِ دِمو نہٕ؟ أمۍ کٔر موٚزوٗری کمسٕے کالس۔ اوے یُس دۄہس کرِ برابر۔ یی ونیامو، اگر تۄہہِ منٛز کانٛہہ شِہلِس بیٚہہِ، تٔمِس میلہِ تِژٕے ہن۔ یُس تۄہہِ منٛز تاپہٕ پہرا تہِ برداشت، تٔمِس میلہِ تِتھے پٲٹھۍ۔ وۄنۍ آو شاید سمجھ آمُت۔ اوے گژھِ امہِ خٲطرٕ برونٛہہ لارُن۔ اگر کُنہِ جایہِ گرم آسہِ، امہِ خٲطرٕ گژھِ یورے لارُن۔ ہمہِ سختی نِش بچایہِ پگاہ ذاتِ پاکہِ حضرتِ۔ اللہ۔ تُہۍ ؤنِوا اکہِ لٹہِ سبحان اللہ سٲری؟ مےٚ چھُ تۄہہِ باسان اصل کٕم نفر، یِمن لپٹن چاے کپ اکھ دِمو، بیٚیہِ ترٛاوہوکھ زنٛگن پٮ۪ٹھ کوریا کمل، اتی لگاین یِم آرام بِچٲرۍ۔ تۄہہِ گژھِ ہا نہٕ ونُن پیوٚن کرُن کِہیٖنۍ۔ مجلس منٛز آو، بس زندٕ دل روٗد، کتھا کتھا کٔر، امہِ سۭتۍ چھُ یاد۔ اکھ چھُ یاد روزان، یاد روزنہٕ علاوٕ چھُ امہِ سۭتۍ بیٛاکھ اکھ چیٖز حٲصِل گژھان، یِم زن یِم باقٕے آسن، یِمن تہِ چھُ یہِ لولس ہُرٮ۪ر۔ یہِ تھٲیزیو یاد۔ اوے کرٕ بہٕ گُزٲرِش تُہنٛدِس خدمتس منٛز، یتھ منٛز گژھِ نہٕ بے ادبی گژھٕنۍ، یتھ چھُ اسہِ کتھ تام کُن نسبت۔ ماجن بیٚنٮ۪ن کورٮ۪ن تہِ کرٕ بہٕ گُزٲرِش، یُس تہِ یِمن مسلہٕ آسہِ، معاملہٕ آسہِ یا کتھ آسہِ، سۄ کرن یِم وارٕ کارٕ ژیٖرۍ پہن گرِ۔ ییٚتہِ تھاون یِم صرف خاموشی أتھۍ معاملس کُن، تِکیازِ کانٛہہ کتھ چھِ مےٚ بوزناوٕنۍ سۄ یۄس مےٚ انتظامیہ ہن ؤنۍ، بہٕ کرٕ سُہ أڑِس گھنٹس عرض۔ امہِ پتہٕ چھِ اہم اکھ فرض مےٚ پٮ۪ٹھ یِمو عٲیِد کوٚرمُت آز، سۄ چھِ مےٚ تۄہہِ سۭتۍ شیئر کرٕنۍ۔ سۄ آسہِ امی دارالعلوم کہِ حوالہٕ انشاءاللہ۔ تتھ دِمہٕ بہٕ اوٚڑ گھنٹہٕ، یتھ دِمو اوٚڑ گھنٹہٕ، اسحاق صٲبس کرو آلو، سُہ کرِ پتہٕ یِمن بُزرگن چھُ اصل لٲن مزٕ یِوان تٔمِس سۭتۍ، یِم کرن پتہٕ تٔمۍ سُنٛد اصل پٲٹھۍ سماعت۔ توٚتام تھاوو اُمید انشاءاللہ۔ بیٚیہِ ووٚن نہٕ کٲنٛسہِ۔ نہ، بڑِ پہن ؤنِو۔ تیٚلہِ لگہِ مےٚ گھنٹہٕ أتھۍ سۭتی، تُہۍ چھِوا ییٚتھۍ کِنہٕ نہ؟ وٕچھِو کھٔژ نِندٕر تہِ۔ تیٚلہِ چھُ مےٚ گنٹہٕ دیُن أتھۍ سۭتۍ۔ نتہٕ کرٕ بہٕ عرض، اگر بڑِ پہن ؤنِو سبحان اللہ سٲری۔ یُس ییٚتہِ یہِ سختی تُلہِ، أمِس آسیا تتہِ آسٲنی؟ بڑِ پہن۔ مےٚ چھُ حدیث پوٚرمُت، فرمو رسول خداین، یہِ ماجہِ بیٚنہِ تھاین یاد، دپان ییٚمِس ترٛٮ۪ن مصیبتن منٛز انسانس پریشٲنی وتھِ۔ کٔژن؟ کتھ کتھ حض؟ دوٚپُن، اکھ گوٚو ذاتس، یعنی بٮ۪مار گژھِ یا کانٛہہ دود وود کرٮ۪س۔ دوٚیِم کتھ حض، دپان عیالس، اگر عیال باپتھ تہِ پریشان گژھِ۔ ترٛیٚیِم، مال باپتھ تہِ اگر پریشان گوٚو۔ ییٚلہِ بہٕ بوزناو نا أمِس کیٛاہ میلہِ، تتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ بڑِ۔ کائناتُک نبی فرماوان، ییٚمِس یِم ترٛےٚ مشکلات دُنیاہس منٛز یِن، قیامت کہِ دۄہ یی یہِ خدایس نِش تِتھے پٲٹھۍ زن آسن نہٕ کانٛہہ گۄنہٕے کوٚرمُت۔ زن آسن نہٕ کانٛہہ۔ اوے چھُنہ شُرٮ۪ن دادِ انسان پریشان، پننہِ دادِ پریشان، مال دادِ پریشان۔ اگر یِم ترٛےٚ پریشٲنی انسانس یِن، أمِس چھِ گۄناہ گژھان۔ کیٛاہ ہو گژھان؟ تُہۍ دوٚپوٕ أسۍ چھِ کٲشِرۍ، وۄنۍ کتہِ چھُو؟ أمِس کیٛاہ گۄناہ گژھان؟ معاف۔ یِم گۄناہ معاف کرنہٕ خٲطرٕ چھِ انسانس سختی بڑِ پہن۔ نہ، بیٚیہِ رژھا۔ اچھا، تۄہہِ چھُو نا یہِ کٲشُر محاورٕ یاد؟ بندا حرکتھا کر، برکتھا کرے۔ چھُنہ یاد؟ تیٚلہِ آسہِ تۄہہِ سمجھ آمُت۔ امہِ خٲطرٕ چھِ کانٛہہ کوٗشِش کرٕنۍ۔ اگر اکہِ لٹہِ تُہۍ سبحان اللہ ؤنِو، اتھ چھِ کوہہِ احدس سُم ثواب میلان۔ یہِ چھا وۄنۍ مےٚ کِنہٕ تۄہہِ؟ نہ، بیٚیہِ ؤنِو بڑِ پہن۔ وۄنۍ ییٚلہِ تُہۍ ؤنِو، ییٚمہِ کھٲڑ اَسہِ خۄشکٮ۪تھ، کتھ پٮ۪ٹھ ؤنِو؟ اس لیے چھُو تۄہہِ پانس ثواب زینٕنۍ۔ بہٕ کرٕ عرض، میانہِ خٲطرٕ چھُکھ موضوع کوٚرمُت، أڑِس گنٹس خٲطرٕ کرٕ بہٕ عرض۔ سُہ گوٚو یہِ، نبی کریمن ہُنٛد بچپن صلی اللہ علیہ۔ کتہِ تام چھُ یِمو میانیو بُزرگو بوٗزمُت یہِ، دپان، نہ حض، تی پر ژٕ ییٚتہِ تہِ، یہِ ژےٚ اورٕ چھُتھ کتہِ تام پوٚرمُت۔ بہٕ پرٕ، سُہ لگہِ یِمن ماجن بیٚنٮ۪ن تہِ ضروٗرت۔ کیازِ بچہٕ کس چھُ زٮ۪وان؟ بڑِ پہن ؤنِو۔ اچھا ٹھیٖک، اگر نہٕ موج آسہِ، بچہٕ آسہِ ہا؟ مۄہنیو آسہِ ہا؟ ڈی سی آسہِ ہا؟ دٔپِو، آگُر چھُ اتھ سٲرسٕے کۄس؟ بڑِ پہن ؤنِو۔ یِتھے پٲٹھۍ چھُ زامُت دُنیاہس حضرت رسول اکرم تہِ۔ بڑِ پہن ون۔ اتھ کھسہِ تہِ گۄناہ۔ صلی اللہ علیہ وسلم۔ تہٕ أمۍ سُنٛد بچپن کوتاہ رُت، کوتاہ عظیٖم چھُ، سۄ کرٕ بہٕ عرض۔ آمینہ فرماوان رضی اللہ تعالیٰ عنہا، تُہۍ چھِوا یُکنُے؟ نبی صٲبس اوس ماجہِ ناو، ہُتہِ دوٚپوٕ تۄہہِ یہِ پَر، وۄنۍ چھُو نہٕ کتھٕے کران۔ نبی صٲبس اوس ماجہِ ناو آمینہ رضی اللہ تعالیٰ، مٲلِس اوسُس ناو نو، یِمے نہ، یِمے لۄکٕٹۍ بچہٕ کِنہٕ تُہۍ تہِ ؤنِو؟ گۄڈٕ آسِوٕ نہٕ تۄہہِ میٲنۍ پٲٹھۍ پَیی۔ تۄہہِ منٛز تُلیا کانٛہہ اَتھٕ تھوٚد، ییٚمِس یہِ آسہِ پتہ؟ نہ، اکھ سیکنڈ۔ اللہ اکبر۔ یا رسول اللہ۔ تۄہہِ منٛز چھا کٲنٛسہِ پتہ نبی صٲبس کٔژ شُرۍ چھِ؟ نہ، مولوی صٲب بغٲر۔ وَن سا کٔژ؟ ییٚمہِ اَتھٕ تُل تھوٚد، کٔژ؟ کِہیٖنۍ نہٕ۔ ہُہ اکھ پٔتِم اکھ۔ دپ، تُہۍ چھِو سٲری بانہٕ حالٕکۍ وۄنۍ یپاری۔ اپور تہِ تٔرِو کُنہِ دۄہ۔ حضوٗرس ٲسۍ ستھ شُرۍ۔ کٔژ ٲسۍ؟ یہِ گژھِ نہ پتہ آسٕنۍ۔ ستو شُرٮ۪و منٛز آسہٕ ژور بڑِ پایہِ ؤنِو۔ ترٛےٚ ٲسۍ نیٚچی۔ یہِ ہن تھٲیزیو وۄنۍ یاد۔ اگر ژور آسہٕ کورِ، وۄنۍ چھا تٔمِس کورِ زیادٕ کِنہٕ نیٚچی زیادٕ؟ وۄنۍ ییٚلہِ ییٚتہِ کٲنٛسہِ کوٗر زٮ۪وان، تٔمِس گژھان پریشٲنی۔ سُہ دپان، یتھ کیٛاہ گوٚو؟ نبیَس کٔژ آسہٕ؟ بڑِ پایہِ ؤنِو۔ ترٛےٚ کیٛاہ ٲسِس؟ ژور تہٕ ترٛےٚ کٔژ گٔے وۄنۍ؟ اوے کرٕ بہٕ عرض، تُہۍ تہِ کٔرۍزیو امہِ حالہٕ۔ وۄنۍ چھا یہِ چوبن لایق کِنہٕ نہ؟ نبی کریم علیہ الصلوۃ والسلامن ہٕنٛز یہِ کتھ چھےٚ نا وۄنۍ یاد تھاوٕنۍ؟ ییٚلہِ یہِ ماجہِ ہٕنٛدِس شِکمس منٛز اوس، کتھ منٛز؟ کتھ کٔرِو کِنہٕ بہٕ نیرٕ؟ ماجہِ ہٕنٛدِس شِکمس منٛز۔ رِوایتن منٛز چھُ آمُت، تاریخ اگر تُہۍ گرِ پٔرِو، دپان عبداللہ رضی اللہ عنہ، امہِ دۄہ ٲس برٛٮ۪سوار۔ کیٛاہ ٲس؟ برٛٮ۪سوار، جمعہُک اوس شب، رجب المرجبُک اوس رٮ۪تھ، ییٚلہِ أمۍ قرار کوٚر در شکمِ حضرت آمنہ رضی اللہ تعالیٰ عنہ۔ رِوایتن منٛز درج، دپان ییٚمہِ دۄہ نبی شِکمس منٛز ووت، یُکنُے چھوا؟ وۄنۍ کیٛاہ گوٚو؟ مگر سبحان اللہ بوز بہٕ اتھ بڑِ بڑِ سٲرسٕے۔ دپان سٲرسٕے مکس منٛز آیہِ سبز اکھ ژادر تراونہٕ۔ زن کھوٚت یوٗت گاسہٕ، اوٗنٹن گوٚو پکُن مشکل، یوٗتاہ کھول رۄبن راتس کیُتھُے گاسہٕ۔ سبحان اللہ۔ یُکنُے چھوا؟ یہِ چھا وۄنۍ شِکمس منٛز کِنہٕ وُنہِ آو؟ نہ، بڑِ پہن ؤنِو۔ حِکمس منٛز۔ یِمو چھُنہ ووٚنمُت بچپن پَر سا۔ بہٕ پَرٕ گۄڈٕ پٮ۪ٹھَے۔ آمنہ فرماوان رضی اللہ عنہا، دپان ییٚلہِ مےٚ یہِ شِکمس منٛز اوس، بہٕ ٲسٕس پکان۔ اہن حظ، گوٚو کیٛاہ؟ دوٚپُن، یُس کُل مےٚ سمکھان اوس، کُل ہسا کُل، یِمن کیٛاہ چھُ ونان؟ کُلی۔ ییٚلہِ مےٚ کُل اوس سمکھان، درخت سے جب ملاقات ہوتی تھی، آمنہ فرماوان، یہِ کُل اوس لیٚمن، زن اوس مےٚ سلام کٔرِتھ دپان، أمِس نبیَس روز میٲنۍ سلام۔ یہِ کمیُک حال چھُ؟ شِکمس، شِکمس۔ بڑِ پہن ؤنِو۔ روایتن منٛز چھُ درج کُلی یوت نہٕ کینٛہہ۔ دپان، یتھ بالس سۭتۍ مےٚ ملاقات اوس گژھان۔ بال چھُ تۄہہِ تہِ یورٕ چھُو نا؟ یپٲرۍ تہِ، ہپٲرۍ تہِ، یپٲرۍ تہِ۔ یِمن بالن سۭتۍ ییٚلہِ ملاقات اوس گژھان، دپان، یِم بال تہِ ٲسۍ پران، اے نبی، سٲنۍ سلامت تہِ بوٗزِو۔ بڑِ پہن۔ مےٚ چھُ تۄہہِ أڑِس گنٹس کتھ کرناوٕنۍ تہٕ بہٕ نیرٕ۔ یِم بال ٲسۍ دپان، اے نبی، سٲنۍ بوز سلام۔ یُتُے کتہِ؟ دپان، آمنہ، بہٕ چھَس اکہِ دۄہ پکان، اما کٔنیا اکھ ؤژھ۔ کۄس؟ ییٚتہِ چھا کٔنۍ، کٔنۍ چھِو ونان کٔنۍ؟ کِنہٕ پل چھِو ونان؟ کٔنۍ۔ أمۍ کیٛاہ سا لٲج کتھ کرٕنۍ؟ آمنہ فرماوان، مےٚ دوٚپمس، ون سا کیٛاہ؟ دوٚپُن، لوٚت پہن پککھا۔ لوٚت پہن؟ حضرت کیٛازِ؟ دوٚپُن، بہٕ ہسا کرٕ ہا اکھ أمِس نبی صٲبُن دیٖدار تہٕ بیٚیہِ بوزناوتن میٲنۍ تہِ سلام۔ یہِ کٔمۍ کٔر؟ بڑِ پہن ؤنِو۔ اگر تۄہہِ منٛز کانٛہہ انسان وتھِ تھوٚد، یا نبی سلام علیکہ، تٔمِس بِچٲرِس دِوان چوب۔ کٔنۍ چھُ دپان، یا نبی سلام علیکہ، اتھ چھُنہٕ پرواے کِہیٖنۍ۔ تُہۍ چھِوا یُکنُے سٲری؟ أمۍ ییٚلہِ وۄنۍ سلام پٔر، معاف کٔرۍزیو مےٚ، بہٕ بوزناو برونٛہہ پہن۔ آمنہ فرماوان، یُتُے یوت نہٕ کینٛہہ، رضی اللہ تعالیٰ عنہا، یِم تہِ عربس منٛز کُلۍ ٲسۍ، کُلۍ، یِمن کُلٮ۪ن آیہِ راتھ کیُتھُے بے موسم کھٔزٕر نیٖرِتھ۔ نہ بڑِ پہن۔ اگر یِم کرن ژھۄپے، یِہنٛز چھنہٕ ضروٗرت کینٛہہ، تُہۍ ؤنِو۔ آ، یِتھے پٲٹھۍ۔ تُہۍ چھِو شۄنٛگنہِ زن یور آمٕتۍ۔ ٲدۍ پٮ۪ٹھ چھِ نہٕ کتھا وتھا کِہیٖنۍ، بس صرف چٮ۪وان ترٛیش تہٕ بیٚیہِ کھٮ۪وان بتہٕ۔ کتھ کتھ تہِ کٔرِو، اتھ زیٖنِو۔ نبی کائنات علیہ السلامن ہٕنٛز موج فرماوان، یُتُے یوت نہٕ کینٛہہ، ییٚلہِ یہِ نبی پاک میٲنِس شِکمہِ پاکس منٛز آو، آمنہ، تۄہہِ کیٛاہ وُچھوٕ؟ آمنہ رضی اللہ عنہا فرماوان، واللہ، اتھ سٲرسٕے مکس منٛز لاجہِ عربی زبانہِ منٛز جانورو کتھ کرنہِ۔ کٕمو؟ ییٚتیُک داند چھا کتھ کران؟ توتہِ ؤنِو یی وۄنۍ اکھ اکھ۔ گاو چھا کتھ کران؟ ژھاوٕج تیوٗر چھا کتھ کران؟ مگر یہِ چھِ نبی صٲبٕنۍ برکت، چھا کِنہٕ نہ؟ اہندِ برکت آسہٕ مکس منٛز جانور تہِ۔ بڑِ ؤنِو۔ ییٚتٮ۪ن بہٕ ترٛاوٕ نا، تتٮ۪ن تُلِو تُہۍ۔ اہندِ برکت ٲسۍ جانور تہِ۔ حتیٰ کہ یُتُے یوت نہٕ کینٛہہ، وحوش، تباشرت وحوش المشارق والمغارب۔ أمۍ سٕنٛزٕے دٕرٕے چھو، اگر نہٕ وۄنۍ جواب بڑِ ووٚنوٕ۔ دپان تمہِ دۄہ نہٕ جانورٕے یوت کینٛہہ، بلکہِ یِم وحشی جانور تہِ ٲسۍ نا، تِم تہِ ٲسۍ پانہٕ ؤنۍ نبی صٲبنِس یِنس پٮ۪ٹھ مبارک کران۔ سبحان اللہ۔ آ، وٕچھ یِتھے پٲٹھۍ روٗزِو۔ أتھۍ چھِ ونان مجلس، چھِنہ ونان؟ یُتُے کتہِ دپان چھِ، ودوابها البحیریہ واحتست العوالم من السرور کأس حمیا۔ ییٚلہِ نبی شِکمس منٛز آو نا، اما گاڈو لاجہِ عجمٕچو، عجمٕچو، یعنی ییٚمہِ دٔریاوچو۔ یِم گٔے یورے عرب، عرب وٲتِتھ ووٚنُکھ تِمن عربہٕ چٮ۪ن گاڈن، دوٚپنکھ، مبارک ہا چھُو نبی ہا۔ یِم کٕم مبارک کران؟ تُہۍ کیٛاہ چھِو تٔمِس وَنان یُس کھٮ۪وان؟ گٲڈ ہا کِنہٕ گاڈ؟ کینٛژھا ؤنِوس۔ یِم ٲسۍ مُبارک کران، یُتُے کتہِ آمنہ فرماوان رضی اللہ تعالیٰ عنہا، دپان، یِم تہِ بُت خانن منٛز بُت ٲسۍ نا، یِم آیہِ بُتھِ وٲری دٲرِتھ دِنہٕ، ییٚلہِ کائناتس آو محمد رسول اللہ۔ بڑِ پہن، بڑِ پہن۔ اہن حظ، یِہوٚے بچہٕ ییٚلہِ بوٚڑ پہن گوٚو نا، یہِ ووت اکہِ رٮ۪تُک۔ کوتاہ؟ مگر کتھ منٛز؟ کٔژن رٮ۪تن چھُ بچہٕ آسان شِکمس منٛز؟ وۄنۍ کٔژ رٮ۪تھ ؤنۍ مےٚ؟ تۄہہِ کیٛازِ کھٔژوٕ تیٚلہِ نِندٕر؟ اکے رٮ۪تھ ییٚلہِ نبی پاکن ہٕنٛز یہِ مُبارک زندگی وٲژ نا، کائنات کِس نبی صٲبٕنۍ موج فرماوان، بہٕ ٲسٕس ترٲیِتھ ژٔنٛدٕروارِ ہٕنٛدِس شبس منٛز آرام، صبحُک وقت ووت، اما مےٚ نِش آو شخصا اکھ، یُکنُے چھوا؟ کُس تام شخص آو، حضرت یہِ کُس؟ دوٚپُن، أمِس ییٚلہِ مےٚ ووٚن، تۄہہِ کیٛاہ ناو؟ أمِس اوس موے سفید، أمِس اوس ریش سفید، أمِس اوس عمام سفید، أمِس اوس لباس سفید، أمِس اوس نوٗران روے۔ مےٚ ووٚنمَس، تۄہہِ کیٛاہ ناو؟ ییٚلہِ بہٕ وَنہٕ جواب بوزٕ بہٕ بَڑِ۔ دوٚپُن، اے آمِنہ، مےٚ چھَکھ نا زانان؟ بہٕ گوس ابو البشر، مے چھُ آدم علیہ السلام ناو۔ سبحان اللہ۔ مے چھِ وَنان حضرتِ، بَڑِ ؤنِو بَڑِ، آدم علیہ السلام۔ ییٚتہِ چھا کٲنٛسہِ ماجہِ آمُت مُبارک کرنہِ آدم؟ نہ، بَڑِ پَہَن ؤنِو۔ وٕچھِو وۄنۍ یہِ موج کۭژاہ عظمت واجِنۍ چھِ۔ دَپان، مےٚ ووٚنمَس، یور کیٛاہ کرنہِ آکھ؟ یور کیٛاہ؟ أمۍ دوٚپ، دوٚپُن، بہٕ آوُس زٕ کامہِ ہٮ۪تھ۔ کٔژ؟ ماجہِ بیٚنہِ تہِ تھاوان، یہِ لگہِ نا یِمن تہِ۔ مےٚ باسان بہتر کتھ چھِ۔ دوٚپُن، بہٕ آس زٕ کامہِ ہٮ۪تھ، تِم بوز۔ وَن حض کیٛاہ؟ دوٚپُن، إنك قد حملت بسيد العالمين وخير البرية۔ آمنہ اوے آس، چٲنِس شِکمس منٛز چھُ عالمن ہُنٛد سردار۔ سبحان اللہ۔ بڑِ پہن ؤنِو، بڑِ پہن۔ سبحان اللہ۔ خدایا، اَمِکۍ سٲری ثواب کر یتھ جماعتس عطا۔ آمین۔ دپان اتہِ ووٚننس، یہِ چھُے عالمُک سردار۔ اوے اوس نا مشتاق خان ونان، زٲنِہو نا؟ اہن حض۔ اللہ تعالیٰ کٔرنس مغفرت۔ آمین۔ دوٚپُن، دلبرو، دل قرارو، عالم کی تاجدارو۔ نہ، اتھ پٮ۪ٹھ نہ، اتھ پٮ۪ٹھ نہ۔ یہِ چھُ یِمن پرُن۔ تُہۍ کٔرِو آز میانہِ زندگی شٲہی۔ یہِ کر بنٛد۔ أتنی کر بنٛد۔ یہِ چھُ یِمن پرُن۔ دلبرو، دل قرارو۔ میانہِ کنہِ باخۄدا چھُ، وۄنۍ آوا مزٕ؟ امہِ سۭتۍ چھُ پانے مزٕ یِوان۔ مگر ییٚلہِ تۄہہِ کتھ کتھ، نتہٕ یُس یہِ زامنہِ کرِ پتہٕ کیٛاہ، تٔمِس کیٛاہ پرو؟ اوے موٗجوٗب کٔرِو کتھ۔ دلبرو، دل قرارو۔ سر کرے بہٕ ژےٚ نثارو۔ یِم تعریف آدم علیہ السلام کرن، تِمے تعریف کرن مولانا مشتاق احمد خان صٲب۔ وٕچھِو کیٛاہ چھُس ونان۔ نوٗرا پٲدٕ کوٚرنکھ، خلقِ عظیم چُرنکھ، ولا رحمتس چھا شُمارو۔ یِژٕے رژھ ؤنِو تُہۍ، باقٕے پَرٕ بہٕ، مگر اگر پٔرِو۔ رحمتس چھا شُمارو۔ خان صٲب چھُ ونان، ؤلِو بہٕ ونہو نبی کیُتھ چھُ، صلی اللہ۔ کیٛاہ چھُ ونان؟ دپان چھُ شاہ سلیمان چاکر، یوسفِ مصر اخضر، مگر کانٛہہ نہ چانہِ انہارو۔ ماجہِ بیٚنہِ تہِ اگر پرن، یِمن تہِ گژھِ زبان پاک، گژھِ نا؟ غٲبتہٕ نِش گژھِ پاک، گژھِ کِنہٕ نہ؟ ییٚلہِ خاتوٗن ونان کیٛاہ کتھ مۄکلے نا، دپان وۄنۍ نہٕ کِہیٖنۍ۔ یہِ چھُنہ ٹایم وٕنکٮ۪ن ذِکرِ خۄدایُک، ذِکرِ رسوٗلِ خۄدایُک، چھُنہ؟ اوے ونیوس کانٛہہ نہ چانہِ انہارو۔ بوٗزتو تیٚلہِ اَمہِ پتہٕ کیٛاہ ووٚننو، مگر اہم شعر۔ اللہ تعالیٰ کٔرتن وٕنکٮ۪ن اَسہِ تہِ دیٖدارِ نبی عطا۔ سر بہٕ ترٛاوَے برس تل، بل بیمار جل جل، چانہِ اکی دیٖدارو۔ ہم پٔتِم چھِنہٕ مےٚ باسان پرنٕے شاید۔ اَتہِ چھِ یِہوٚے جماعتھا پران یۄس مےٚ برونٛٹھ پَہَن اننٲو۔ تُہۍ تہِ ؤنِوس یِتھَے پٲٹھۍ وَنوس، دَپُس، چانہِ اکی دیٖدارو۔ آدم علیہ السلامن ووٚن، بہٕ آوُس کٔژ کتھ ہٮ۪تھ؟ نہ بڑِ پہن۔ بہٕ بوزناوہو، یتھ چھُ اکے گیٹ۔ بہٕ روزٕ أتنی پتہٕ، سارنٕے بوزناوہو بہٕ۔ کٔژ کتھ؟ دوٚپنس، اکھ، چٲنِس شِکمس منٛز چھُ عالمن ہُنٛد، بڑِ پہن وَن۔ اہن حض، دوٚیِم، دوٚپنس، وخیر البریہ، تمام انسانو منٛز بہتریٖن محمد رسول اللہ۔ وٕچھِو اصلی کتھ کۄس ؤنِن وۄنۍ۔ دوٚپُن، فسمی، امہِ دۄہ کۭتیاہ کالُک؟ وٕچھ یِم کیٛاہ چھِ کَتھے یوت کران۔ ییٚلہِ یِم وَنن، تَنہٕ مےٚ کَتھ مہ کٔرِو۔ بہٕ بوزناوہو پَتہٕ تۄہہِ تہِ۔ اَمہِ دۄہ کۭتیٛاہ کال لوٚگ؟ اَکہِ رٮ۪تُک چھُس وَنان، فسمیہ اذا ودعتہ محمدا۔ مگر اَتھ چھُ تیٚلہِ جواب تہِ بَڑِ۔ دوٚپُن، آمینہ، یُتھُے یہِ تھَن پیٚیہِ نا، وٕنۍ کٔژ رٮ۪تھ چھِ؟ 8 رٮ۪تھ چھِنا؟ یُتھُے یہِ تھَن پیٚیہِ نا، یہِ نا پیٖرن گژھکھ، فقیٖرن گژھکھ، مولوین گژھکھ، زانن والٮ۪ن گژھکھ ناو کرنہِ، رب نے اس کا نام وہیں سے محمد رکھ دیا ہے۔ أمِس چھُ خۄدایَن اورَے کوٚرمُت ناو بڑِ پہن۔ اتھ چھُ 40 ثواب، اگر پٔرِو، تُہۍ نہٕ پرنٕے چھُو۔ کٔژ ثواب؟ محمد وننس کٔژ ثواب چھِ؟ 40 ثواب۔ ؤنِو کیٛازِ؟ قرآن کِس أکِس حرفس 10 نیکی۔ مےٚ باسان، مےٚ چھُ ABCD پٮ۪ٹھ پرُن۔ قرآن کِس أکِس حرفس کٔژ نیکی؟ 10 نیکی۔ دۄن کٔژ گٔے؟ ترٛٮ۪ن؟ تۄہہِ ما چھو کٲنٛسہِ میتھ پاس؟ ژورن کٔژ گٔے وۄنۍ؟ 40۔ گٔے برابر 40۔ کٔرۍتو وۄنۍ حساب، یُس اکہِ لٹہِ محمد وۄنۍ، یہِ چھا قرآنُک لفظ؟ ما کان محمد چھُنہٕ محمد لفظ۔ یِم کٔژ نیکی گٔے وۄنۍ؟ 40۔ 40، 40 کٔژ گٔے؟ 60۔ 60 نیکی کٔرِو تُہۍ حٲصِل۔ ییٚلہِ تُہۍ ؤنِو یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ وَلہ۔ اگر تۄہہِ تہِ آسہِ یِہوٚے وَنُن، دوٚپُن، اے آمینہ، أمِس چھُے ناو محمد۔ بڑِ پہن۔ اوے ووٚن کٔمۍ تام، دوٚپُن، چھُ پھلراوان دِلن نامے محمد۔ أسۍ ما چھِ تِتھۍ لولہٕ وٲلۍ کِہیٖنۍ، عاشق کِہیٖنۍ، اوے چھُنہٕ اَسہِ یہِ حٲصِل گژھان۔ دوٚپُن، چھُ پھلراوان دِلن۔ اے زُو وَندو اگر وۄنۍ تُہۍ کَتھ کَتھ کٔرِو، پَزی چھُوا کٲشِر؟ تیٚلہِ کیٛازِ چھُنہٕ تُہۍ پَران؟ چھُ پھلراوان دِلن۔ اَتھ چھُنہٕ مَزَے یُتھُے اَتھ ناوَس۔ چھُ مُشکاوان گُلن۔ گُل معنی دَپان ٹھوٗل، ہتو گُل معنی کیٛاہ گوٚو؟ استغفر اللہ۔ یہِ چھا گُلس یہِ ٹھوٗل ونان؟ گُل معنی پوش۔ چھُ مُشکاوان گُلن نامے محمد۔ وٕچھ کیٛاہ ونان، اگر تُہۍ عاشق ٲسِو، دپان چھُ شیہلن ناو بوٗزِتھ عاشقن دِل۔ کٕمن؟ بڑِ پہن ون۔ عاشقن۔ یہِ چھُ، نہ، نہ، یِتھے پٲٹھۍ۔ یہِ ییٚتہِ نہٕ کِہیٖنۍ، یہِ چھُ یِمنٕے یوت وَنُن۔ عاشقن، یہِ چھا سارنٕے شیہلن کِنہٕ عاشقنٕے یوت؟ بس یِژٕے ہن چھِ مےٚ تۄہہِ وَنٕنۍ۔ چھُ شیہلن ناو بوٗزِتھ عاشقن دِل، أمۍ ما ووٚن بانہال کٮ۪ن؟ تُہۍ چھِو حظ ییٚتھۍ؟ عاشق ہیٚکن ہر کُنہِ علاقس منٛز ٲسِتھ۔ چھُ شیہلن ناو بوٗزِتھ عاشقن دِل، غذا تِہُنٛدُے چھُ بس۔ اگر تگان آسِو، تیٚلہِ ٲسِو تُہۍ پران، ییٚلہِ نہٕ تۄہہِ تگنٕے چھُو۔ نامے، وۄنۍ کتہِ یُتُے دپان وُٹھن میچھر، زبانہِ پھیرن تراوت، یُتھُے بہٕ پران چھُس۔ میانہِ کنہِ نے با خۄدا چھُ ییٚلہِ محمد پران، وُٹھن چھا میچھر پھیران؟ زبانہِ پھیران تراوٹ پانے۔ از پھِرتن یتھ علاقس تہِ۔ یہِ، اچھا، علاقس مہ ؤنِو وۄنۍ، یتھ جماعتس تہِ، یِمن میانٮ۪ن مولوی صٲبن تہِ۔ اوے کر بہٕ عرض، تُہۍ تہِ تھٲیزیو أتی یاد۔ امہِ پتہٕ چھو اکھ اہم کٲم أمۍ ؤنمٕژ، سۄ چھو تۄہہِ کرٕنۍ یاد۔ وٕچھِو کیٛاہ ووٚنُن۔ دوٚپُن، روحس راحت، دِلس تسکیٖن تِمو لوب۔ اما کمو؟ وظیفہ یِم پران۔ وۄنۍ ٲسوا محمد پران؟ دوٚپُن، آمینہ، ییٚلہِ یہِ زیٚیہِ، ییٚلہِ یہِ تھن پیٚیہِ، أمِس کٔرزِ ناو۔ ہر کٲنٛسہِ نبیَس اوس ناو اَکَے۔ اوس نا؟ ہر کٲنٛسہِ نبیَس۔ ابراہیمس ناو اَکَے۔ موسیٰ ہس، عیسیٰ ہس، وٕچھ کتھ منٛز چھُ کرنٕے۔ سلیمانس، شعیب علیہ السلامس، نوح علیہ السلامس، آدم علیہ السلامس، اسماعیل علیہ السلامس، اسحاق علیہ السلام۔ کۭتیاہ ہٮ۪مہٕ بہٕ ناو؟ ہر کٲنٛسہِ چھُ۔ مگر سٲنِس نبیَس ٲسۍ، ؤنِو کیٛاہ کیٛاہ؟ نہ، توتہِ چھُ مےٚ باسان کُس تام ییٚتھۍ۔ احمد تہٕ احمد کتہِ اوس؟ ہیٚرِ کتہِ ہیٚرِ؟ دپان ہیٚرِ۔ کتہِ ہیٚرِ؟ آسمانن منٛز۔ تتہِ کیٛاہ ٲسۍ نبیَس ونان؟ احمد۔ مگر ییٚلہِ دُنیاہس آو، بڑِ پایہِ ؤنِو۔ کٔمۍ تام ووٚن اوے، دوٚپُن، ناو احمد تِمن چھُ بر افلاک، بہ محمد علم زمینس منٛز، شاہدینس مکان۔ مگر لولہٕ وول چھُنہٕ تۄہہِ منٛز اکھ تہِ، ییٖژہن آو مےٚ سمجھ۔ ہُم کرٛایِکۍ چھِنہ یپٲرۍ یہِ علاقہٕ چھُ، ییٚتہِ دستگیٖر صٲبٕنۍ زیارت، تِم چھِ مگر اصل پران، تِم چھِ أتھۍ سۭتی آسان۔ خبر تۄہہِ تہِ چھا ییٚتہِ کانٛہہ؟ کیٛاہ ٲسۍ ونان تِم؟ شاہی دیٖنس مقام مدیٖنس منٛز، عاشقن جلوٕ گر چھُ سیٖنس منٛز۔ تُہۍ تہِ چھِوا ونان؟ تیٚلہِ ؤنِو تُہۍ تہِ، دَپُس احدس احمدس چھِ۔ ییٚلہِ نہٕ تۄہہِ یادٕے چھُو، تُہۍ کیٛاہ پٔرِو؟ ییٚلہِ نہٕ تۄہہِ یادٕے کوٚروٕ، اگر ریکارڈ بہٕ وَنہو، وۄنۍ آسہِ نہٕ سارنٕے یاد۔ بٲتھ تہِ سارنٕے یاد۔ احدس احمدس چھِ میٖمٕچ فرق، یِتھ نہٕ تھاوَکھ خلل یقیٖنس منٛز۔ صلی اللہ۔ بیٚیہِ رژھا۔ وسلم۔ کوٗتاہ کال اوس گوٚمُت؟ نہ، یہِ نہ مٔشِتھ گژھِ۔ بڑِ ؤنِو۔ دوٚپنس، أمِس کٔرۍ زِ ناو، بڑِ ؤنِو۔ اتھ چھُنہ ثواب، وۄنۍ دیٖوا یہِ مےٚ کِنہٕ پانس؟ أمِس کٔرۍ زِ ناو، یُتھُے ناو کرناو، دپان زٕ رٮ۪تھ گٔے۔ کٔژ؟ ولما تم من حمله شهران على مشهور الاقوال المروية۔ ییٚلہِ زٕ رٮ۪تھ گٔے مکمل، توفي بالمدينة الشريف أبوه عبد الله۔ دپان أمِس اوس مول گوٚمُت مدینہ۔ کوٚت؟ خۄدا سوٗزتن یتھ جماعتس تہِ۔ یا کرنٲنِو حج، نتہٕ کرنٲنِو عمرہ۔ برونٛٹھ ٲسۍ یُس دُعا کرِ ہا، تٔمِس ٲسۍ دپان، خۄدا کٔرِنۍ أمِس تہِ رُت، مگر تُہۍ چھِو نہٕ میانہِ خٲطرٕ منٛگنٕے، ما چھِو منٛگان؟ اللہ تعالیٰ سوٗزتنو مدینہ تۄہہِ سارنٕے۔ کرٕنۍ چھوا زیارت؟ یتھ سٲرسٕے جماعتس کرنٲیتن۔ دپان، ییٚمِس اوس مول گژھان تجارت کرنہِ۔ کیٛاہ کرنہِ؟ کٲم کرنہِ۔ أمِس اوس ناو حضرتِ، وُنۍ ووٚنمو نو۔ حضرتِ، یہِ اوس کٲم کرنہِ گوٚمُت، دپان، ییٚلہِ نبی دۄن رٮ۪تن ہُنٛد ووت، اما أمِس کھوٚت مدیٖنس منٛز بُخار، أہنٛدِس مٲلِس۔ ہُہ کتھ منٛز چھُ؟ آ، یہِ تھٲیزیو یاد۔ ییٚلہِ بُخار زیادٕ گوٚو، دپان، یُتھُے تپھ زیادٕ گوٚو، أمۍ دوٚپ، بہٕ گژھٕ واپس مکہ، تِمن نِش گژھٕ واپس۔ اکھ چھم تتہِ خاندارِنۍ، حضرتِ، آیہِ نہ لٲن، مگر وقت گٔژھِتھ۔ بیٚیہِ کیٛاہ سا چھُم پنُن مول حضرتِ عبدالمطلب۔ بہٕ گژھٕ تِمن نِش واپس۔ یُتھُے یہِ نیرِ ہیا، دپان، اتھ گوٚو زیادٕ میانیو بُزرگو، میانیو جوانو، تپس تہٕ بُخارس امہِ حالہٕ ہُرٮ۪ر۔ اتھ منٛزٕے چھُ أمِس انتقال گژھان۔ استغفر اللہ۔ یِمن ہُنٛد گوٚو انتقال، یعنی حضرت عبداللہ رضی اللہ عنہ گُزریو۔ نبیَس چھُ مول گُزریومُت، وُنہِ اوس نبی۔ نہ بڑِ پہن ؤنِو۔ نہ دۄن رٮ۪تن ہُنٛد، نہ کتھ منٛز؟ شِکمس منٛز۔ دۄن رٮ۪تن ہُنٛد شِکمس منٛز مول گُزریو۔ اوے چھِ أمِس دپان، یہِ چھُ دُرِ یتیٖم۔ تُہۍ چھِوا یہِ؟ والضحیٰ روئے جبینس بوہ لگے حسنہٕ کِس دُرِ یتیٖمس۔ خدایا رحم۔ تۄہہِ منٛز چھُنہٕ اکھ تہِ پران واللہ۔ ٲدۍ پٮ۪ٹھ گوٚو مےٚ گنٹہٕ پران، تُہۍ روٗزِو بیدار۔ کم سے کم چھا یِمن ملنٕے یوت اَسہِ دیُن؟ تُہۍ چھِو حض یہِ؟ یِم مولوی یوت زینہِ نہ، یِمے یوت۔ تُہۍ زیٖنِو نہ کِہیٖنۍ۔ اوے وَنیٛامو کتھا کتھا کٔرِو، توتہِ گژھِ اکھ بُہٕرۍ جمع گژھٕنۍ ثواب۔ گژھِ نہ گژھٕنۍ؟ ییٚلہِ واپس گرٕ گژھو انشاءاللہ۔ کیٛاہ ونان؟ والضحیٰ روئے جبینس بوہ لگے حسنہٕ کِس دُرِ یتیٖمس۔ دپان چھُس نوٗرِ پاکِ اولینس بوہ لگے۔ بیٚیہِ؟ بہٕ وٕچھا اکھ چھا تۄہہِ منٛز ییٚمِس یہِ شعر یاد آسہِ ہا؟ کِہیٖنۍ نہٕ، ما؟ وٕچھ، واللہ چھو تۄہہِ پنٕنۍ زندگی ژھٕنمٕژ چھیٚمبۍ۔ دیٖن پروا؟ نعت پروا؟ أتھۍ سۭتۍ روزوا؟ دپان چھُے نوٗرِ پاکِ اولینس بوہ لگے، جسمِ پاکِ آخرینس بوہ لگے۔ تیٚلی کرن میٲنۍ جوان تہٕ بُزرگ یہِ کتھ سماعت۔ دۄن رٮ۪تن ہُنٛد اوس نبی ییٚلہِ مٲلِس گوٚو۔ یُکنُے، یُکنُے بڑِ پہن۔ گُزریو مول۔ اہن حض آمینہ ونان، أتھۍ حالس منٛزٕے چھس بہٕ بِہِتھ، اما کینٛہہ کال گوٚو، مےٚ آو گرٕ ہیہر باب۔ کُس آو؟ ہیہر باب کٔمِس چھِو تُہۍ ونان؟ خاندار سٕنٛدِس؟ چھُنا ونان؟ یُتھُے یہِ ہیہر باب آو، أمۍ ووٚن، کوٗری، ژٕ نا ٲسۍ نہٕ نٔے پلو لاگان۔ یُکنُے چھِوا؟ نہ ٲسۍ پانس عطر ملان۔ ژٕ چھکھ عطر ملان، نٔے پلو لاگان، یہِ شوٗبی نہٕ ژےٚ۔ ؤنِو، کیازِ ووٚننس؟ ژےٚ چھُے گُزریومُت۔ بڑِ ؤنِو۔ یۄس مۄنڈ خاتوٗن آسہِ، تٔمِس چھِنہٕ یِم چیٖز شوٗبان۔ بیٚیہِ چھُ تازٕ تازَے سُہ گُزریومُت۔ تُہۍ کیٛازِ چھِو یہِ کٲم کران؟ یُتھُے یِمو ووٚنُے یوت، معاف کٔرۍزیو۔ ؤنِو، کورِ گژھیٛا مُشکِل کِنہٕ نہ؟ سُہ تہِ بیٚیہِ کٲشِر پٲٹھۍ نۄشہِ مۄہنِوِس۔ سُہ آسہِ یِمن سمجھ، تۄہہِ چھَنہٕ سمجھنٕچ ضروٗرت کینٛہہ۔ یِمن اگر رُت تہِ وَنو، یِمن چھُ سُہ تہِ ہولُے باسان۔ اگر کُنہِ ساتہٕ رُت تہِ وَنو، سُہ تہِ چھُ ہولُے باسان۔ مگر مول تُلۍ تن چمڑٕ، پرواے چھُنہٕ کینٛہہ۔ پنُن مول ہا پنُن مول۔ سُہ لٲگۍ تن چپاتھ پانٛژھ تہِ دۄہس، پرواے چھُنہٕ کینٛہہ۔ ہیہر باب گژھِ نہٕ دولہٕ وولہٕ وٕچھُن۔ ہے، أچھ کرِ تٔمِس نۄش، اگر معموٗلی أمۍ اورٕ یورٕ کینٛہہ کوٚر، ہُتہِ دپان، یہِ گوٚو مےٚ مول۔ چھَنہ وَنان؟ یورٕ چھو ونان کِنہٕ نہ؟ دپان، یہِ گوٚو مےٚ مول، مگر پتہٕ نہٕ کران مٲلۍ سٕنٛز قدر۔ اوے کرٕ بہٕ گُزٲرِش۔ ؤنِو، میانہِ کنہِ چھُ باخۄدا، کورِ چھُ پننِس مٲلِس نِش صرف 20 ؤری آسان، چھِس نا 20 ؤری؟ تمہِ پتہٕ کوٚت پٮ۪وان گژھُن؟ وٲرِو۔ وۄنۍ چھِنہ سٲری ؤری گُزارٕنۍ تتے۔ اچھا، وۄنۍ چھا تتہِ کِس واتُن کِنہٕ گرِ کِس؟ وۄنۍ ما چھُ کتھٕے کران؟ وۄنۍ چھا تتہِ ہش واتُن کِنہٕ گرِچہِ ماجہِ؟ مگر أمِس چھِ تتہِ تہِ آسان فکر ماجہِ ہٕنٛزٕے۔ کیٛاہ کھیوٚوُے؟ اصل پٲٹھۍ چھِوے؟ ٹھیٖک چھِوا سٲری؟ بہٕ ما غلط وَنان؟ نہ، بَڑِ پَہَن ؤنِو۔ یہِ کران دۄہَس 10 لَٹہِ ماجہِ فون۔ مگر ییٚلہِ پَتہٕ یہِ گَرِ گژھِ مالیُن، ہَش چھُنہٕ یِوان بِچارِ۔ شاید آسہِ مےٚ باسان سمجھ آمُت۔ تہٕ یِم تہِ ہیٚچھن یہِ۔ اصلی موج چھُ وۄنۍ۔ اگر أمِس یورٕ یہِ ماجہِ قدر کرِ، ؤنِو، سۄ کرِ نۄشہِ قدر؟ نہ، نہ، نہ۔ سۄ کٔمہِ قدر کرِ؟ کورِ قدر۔ تہٕ بہٕ کرٕ گُزٲرِش، تۄہہِ ترِ یہِ سمجھ۔ ییٚلہِ یہِ حضرت آمنہ چھِ بوزان، دوٚپنس، نٔے پلو ٲسۍ نہٕ، عطر ٲسۍ نہٕ ملان، یُتُے اوس ونُن۔ آمنہ فرماوان رضی اللہ عنہا، مےٚ درٛاے پننہِ چشمہٕ بۄن۔ زُو وندہس تِمن چشمن۔ ؤنِو کیازِ؟ دپان حیا عام۔ کیٛاہ عام؟ مگر آز پیوٚو مےٚ یورٕ جواب، تِکیازِ آز اوس واریاہ کال گوٚمُت بوزنس۔ مےٚ دیُت جواب۔ مےٚ دوٚپمس، بابا، یُس نٔے پلو لاگہِ، تس گژھن پونٛسہٕ آسٕنۍ۔ ییٚتہِ چھُوا؟ یُس عطر ملہِ یا مُشُک ملہِ پانس پلون، تٔمِس تہِ گژھن پونٛسہٕ تہٕ دینار آسٕنۍ۔ مےٚ نَے چھُنہٕ تنہٕ پنُن کھٮ۪ن چلان، ینہٕ مےٚ خاندار گُزریو۔ مےٚ ونتا بہٕ کتھ انہٕ نٔے پلو، بہٕ کتھ کرٕ امہِ حالہٕ یہِ عطر کپٲرۍ انہٕ؟ یہِ نہ چھے نہٕ بابا مےٚ نٔے پلو آسان لٲگِتھ، نہ أنۍ مٕتۍ مےٚ مٔلۍ تہٕ نہ چھُم بدل۔ آمنہ، تیٚلہِ ونتا مےٚ، مےٚ چھے رۄبہٕ سٕنٛز دٕرٕے، ژےٚ چھے نٔے نٔے پلو آسان اتھ وجوٗدس لٲگِتھ، ژےٚ چھے آسان اتھ وجوٗدس عطرُک مُشُک یِوان۔ بہٕ چھُسا ہنٛگتہٕ منٛگہٕ ونان، ژٕ دِ نظر پننِس وجوٗدس، پتہٕ وٕچھ یِم پلو کِتھۍ۔ اورٕ ؤژھ کوٗر واپس، دوٚپُن، بابا، یِم ٲسۍ کینٛہہ راز، یِم نہٕ مےٚ آز تام کٲنٛسہِ ؤنۍمٕتۍ ٲسۍ، مگر ژےٚ کٔرتھس مجبوٗر، وَلہٕ بوز۔ وَنس کوٗری کیٛاہ؟ دوٚپُن، ینہٕ یہِ نبی آو۔ نہ، نہ، بڑِ ؤنِو محبت۔ ینہٕ یہِ نبی آو نا، تنہٕ بدلے میٲنۍ حالت۔ آمنہ گوٚو کیٛاہ؟ دوٚپُن، مےٚ چھے رۄب سٕنٛدِ عظمتٕچ دٕرٕے، ینہٕ یہِ نوٗران آو۔ اگر مےٚ آب اننہِ چھُ آسان گژھُن، کوٚت؟ خبر آز چھا یِم کورِ سانہِ انان، برونٛٹھ ٲسۍ نا انان یِمن کۄلن وۄلن منٛز آب۔ تِتھے پٲٹھۍ اوس تتہِ تہِ کِہِرۍ، کِنہٕ کِروٗل چھُوا ونان کِنہٕ کِہُر؟ Tube well, tube well. یِمنٕے ٲسۍ گیٹن تٔمی منٛز ٲسۍ آب کران، تِمے آسہٕ یِم خاتوٗن نکھن پٮ۪ٹھ گرٕ پکناوان۔ دوٚپنس، بابا، ینہٕ بہٕ اور گژھان چھس، ینہٕ یہِ نبی مےٚ میلیو، نہ چھُے مےٚ گیٹُن پٮ۪وان۔ گیٹُن چھوا پاے؟ چھُنہٕ تتھ پٮ۪وان ہیٚر تہٕ بۄن کرُن۔ تتھ کیٛاہ چھُ یورٕ ونان؟ نہ چھُ مےٚ پٮ۪وان رزن لمُن تاب کھالُن۔ آمنہ تیٚلہِ دوٚپُن، ییٚلہِ ینہٕ یہِ نبی آو، تنہٕ ییٚلہِ بہٕ کِہرِس نزدیٖک چھَس گژھان، جواب بوزو بہٕ بَرِ، أمِس کُن چھِ کِہرِ کِس آبس پٮ۪وان نظر، تتھ چھِ گرٛٮ۪کھ لگان پانے، میٲنۍ بانہٕ چھِ پانے بٔرِتھ یِوان۔ یِم مےٚ یَسہٕ چھےٚ نا أنٛدۍ أنٛدۍ آسان، یہِ کُنُے چھوا؟ تِم دَپان، آمِنہ پٲرَس بیٚہکھا ییٚتی۔ مےٚ ووٚنمَکھ، کیٛازِ؟ دوٚپُن، یوٚتام ژٕ کِہرِس نزدیٖک چھَکھ روزان، آب چھُنہٕ بۄن وَسنُک ناوٕے ہٮ۪وان۔ کر تہٕ مہربٲنی، أسۍ تہِ آسو توٚتام بَران۔ آمِنہ وَنان، یُتھُے بہٕ یہِ پھیٚکِس پٮ۪ٹھ آسَس تھاوان تہٕ گَرٕ اَنان، اَتھ اوس تُلَن وول اورَے خۄدا سوزان۔ اتھ پٮ۪ٹھ چھُ بڑِ پہن ونُن۔ حضرت کیٛازِ دپان، مےٚ اوس نہٕ گوٚبُے باسان، مےٚ اوس نہٕ یہِ باسنٕے مےٚ چھا پھیٚکِس پٮ۪ٹھ کینٛہہ کِنہٕ۔ اہن حظ، ییٚمِس نبی یوٗتاہ نرم نبی آسہِ، یہِ باسیا گوٚب؟ نہ، بڑِ پہن ؤنِو۔ اوے کرناو مےٚ نہ بیان۔ دپان، یُتھُے آ بابا یِم ژےٚ کتھ بوزتھ، مےٚ آسہٕ کنہِ سلام کران، مےٚ اوس یہِ معاملہٕ گژھان، اگر بہٕ ہوٚکھِس پٮ۪ٹھ پاے تھاوٕ ہا۔ کتھ پٮ۪ٹھ؟ دپان، یُتھُے مےٚ کھۄر اوس آسان تھوٚد تُلُن، تتھ اوس خۄدا پھِران سبزار۔ وٕچھ ما چھُ بڑِ وننَے۔ اہن حظ، بیٚیہِ دوٚپُن، اگر بہٕ ہوٚکھمٕتِس کُلِس کِنۍ نیرٕ ہا۔ کَمہِ کِنۍ؟ دَپان، تَتھ اوس تَمی ساتہٕ بَمُن تہٕ بہار اَنان پروردگار۔ ییٚلہِ أمۍ یہِ ووٚننَس، دوٚپنَس، بابا، بوز وۄنۍ، نہ چھے مےٚ عطر مٔلۍ أنمٕژ تہٕ نہ چھِ مےٚ نٔے۔ نہ بڑِ پہن ؤنِو۔ اہن حظ، تیٚلہِ کتہِ یِوان یہِ؟ یہِ ؤژھ واپس، دوٚپُن، ینہٕ یہِ نبی میلیو، بہٕ چھَس قدم تراوان، پلو چھِ پانے بدلان۔ بہٕ چھَس صُبحس نیران، پلون ہُنٛد انتظام چھُ رۄب پانے کران۔ یُتُے یوت نہ بابا، یہِ عطر چھُکھا ونان، یہِ چھے نہٕ کُنہِ مارکیٹٕچ، کُنہِ بازرٕچ، واللہ، یہ خوشبو اس شکم میں میرے نبی کو آتی ہے۔ یہِ خوشبوے تہِ چھےٚ یِوان حضرت رسول اکرم صلی اللہ علیہ۔ کوتام کٔژ رٮ۪تھ گٔے؟ نہ بڑِ پہن ؤنِو۔ بہٕ ووتُس نٔیمِس رٮ۪تس پٮ۪ٹھ، تِکیازِ اتھ گژھِ تیٚلہِ مےٚ ژیر، یپٲرۍ آو اسحاق صٲب تہِ۔ کٔژ رٮ۪تھ گٔے؟ زٕ رٮ۪تھ۔ زٕ رٮ۪تھ پتہٕ ونان پانے، دپان، ولما تم من حملہ تسعة اشہر قمریہ، ییٚلہِ نو رٮ۪تھ گٔے برابر۔ کٔژ؟ نَیہِ رٮ۪تہِ چھا زٮ۪وان بچہِ؟ دپان نو رٮ۪تھ، نو گرِ، نو ژی۔ یی چھِنہ ونان تُہۍ سٲری؟ یِم نو رٮ۪تھ ییٚلہِ مُکمل گژھن، بچس چھِ ولادت گژھان، تِکیازِ نورٕے رٮ۪تن چھُ یہِ شِکمس منٛز آسان۔ آمِنہ ونان، ییٚلہِ وۄنۍ نو رٮ۪تھ مُکمل، یِموٕے ووٚن، ژٕ وَن بچپن، اوے موٗجوٗب کٔر مےٚ کتھ۔ امہِ پتہٕ چھِ مےٚ 10-20 مِنٹن تۄہہِ سۭتۍ اصل اکھ کٲم، سۄ چھو تُہنٛدِ خٲطرٕ، بیٚیہِ یتھ سٲرسٕے علاقہٕ خٲطرٕ۔ واللہ، نبی کریم علیہ السلامن ہٕنٛدِس یِم کتھ تھاوٕ بہٕ أتنٕے، بہٕ کرٕ گۄڈٕ عرض، یہِ چھُ وضو کا طریقہ۔ خبر میانٮ۪ن ماجن بیٚنٮ۪ن آسیا تگان، یِمن آسیا، تۄہہِ آسِوا تگان۔ یتھ منٛز چھُ لیکھِتھ وضوُک طریٖقہٕ۔ البتہ سوال اکھ کرٕ بہٕ، بہٕ وٕچھٕ تۄہہِ چھُوا پتہ، وضوَس منٛز چھا کانٛہہ چیٖز وٲجِب گژھان؟ مےٚ باسان بہٕ پرٕ انا للہ و انا الیہ راجعون۔ وضو چھُوا بناوان زانٛہہ؟ کُنہِ دۄہ چھُوا کوٚرمُت؟ تیٚلہِ گژھِ ہا تۄہہِ پتہ آسٕنۍ وٲجِب کیٛاہ چھُ اتھ منٛز گژھان۔ یتھ منٛز چھُ وضوُک طریٖقہٕ لیکھِتھ، کِتھ پٲٹھۍ کرو کۄلکس، کِتھ پٲٹھۍ کرو نس صاف، کِتھ پٲٹھۍ چھلو بُتھ، کِتھ پٲٹھۍ کرو مسح، کِتھ پٲٹھۍ چھلو نرِ، کِتھ پٲٹھۍ چھلو کھۄر۔ یہِ سورُے طریٖقہٕ، کُس دُعا پرو تہٕ دُعا سۭتۍ سۭتۍ کِتھ پٲٹھۍ کوٗتاہ آب کرو خرٕچ، سُہ چھُ یتھ منٛز لیکھِتھ، یہِ پٔرۍزیو۔ میت کے غسل و کفن کا طریقہ۔ یِم میانہِ ماجہِ بیٚنہِ چھَنہ، یِم نِن یتھ لۄکٕٹۍ کِتابہِ سٲری اند ہٮ۪تھ۔ تِکیازِ ییٚلہِ ماجن بیٚنٮ۪ن ہٕنٛدِس غسلس وٕچھن، یِمن چھُنہٕ نہ کفن تگان تتہِ، نہ چھُکھ تگان باقٕے۔ یِم چھِ تتہِ تہِ کتھے یوت کران، صرف لڑایے یوت کرن یِم تتہِ تہِ۔ اوے کرٕ بہٕ گُزٲرِش، یِم کرن یہِ حٲصِل۔ یتھ منٛز چھُ غسل تہٕ کفنُک طریٖقہٕ لیکھِتھ بہتریٖن۔ کِتھ پٲٹھۍ دِمو غسل، کِتھ پٲٹھۍ کرو۔ ییٚتہِ اوس سانٮ۪ن ماجن پرٛانٮ۪ن، خبر آز چھا، آز چھَنہٕ مےٚ یِمن ہٕنٛز پتہ کینٛہہ۔ بُزرگ ماجہِ ٲسۍ دپان، تِمن ٲسۍ تِم آسان تِم مس، تِمن آسہٕ وانٛکہٕ کٔرِتھ آسان، آسہٕ نا؟ تِم ٲسۍ دپان، آز شوٗر اَسہِ آب۔ ٲسۍ نا ونان؟ آب شیرُن ٲسۍ تِم دپان، أتھۍ کلس ترٛاوُن آب۔ بۄن کُن نہٕ۔ خبر تۄہہِ آسِوا یاد؟ یا ٲسۍ بۄن کُن ترٛاوان آب، دپان، یہِ چھلہون دۄیہِ دۄہہِ، تانۍ چھَنہٕ فرصتٕے۔ خبر تۄہہِ ما آسہِ نہٕ شاید یاد کِہیٖنۍ۔ یہِ اوس اکھ دورا یُتھ۔ اوے کرٕ بہٕ عرض، تۄہہِ وَنہٕ، کرٕ بہٕ عرض، یہِ ترِ تۄہہِ، مےٚ باسان، ییٚمہِ سۭتۍ یہِ سمجھ۔ تۄہہِ پزِ پنُن غسل، پنُن کفن، پنُن بہتریٖن طریٖقس منٛز یتھ کِتابہِ منٛز چھُ لیکھِتھ، یہِ کٔرۍزیو حٲصِل۔ نمازِ جنازُک طریٖقہٕ۔ گۄڈٕ أنۍ یِم، مےٚ باسان، مایتہٕ یور سٲری۔ اللہ تعالیٰ دِیِن زندگی دِیا۔ نماز جنازُک طریٖقہٕ چھُ یتھ منٛز۔ اگر کٲنٛسہِ جنازٕ آسہِ پرُن، کِتھ پٲٹھۍ کرو جنازٕ ادا؟ یتھ منٛز چھُ لیکھِتھ، یہِ کٔرۍزیو حٲصِل۔ اسلٲمی بہنوں کی نماز۔ یہِ کیٛاہ سا چھِ اہم اکھ کِتاب۔ اسلٲمی ماجن بیٚنٮ۪ن کِتھ پٲٹھۍ چھِ نماز پرٕنۍ؟ یتھ منٛز چھُنہٕ مردن ہُنٛد طریٖقہٕ لیکھِتھ، یتھ منٛز کمیُک چھُ لیکھِتھ؟ اسلٲمی بیٚنٮ۪ن ہُنٛد، یعنی خاتوٗنن ہُنٛد۔ اسلٲمی بیٚنٮ۪ن ہُنٛد طریٖقہٕ کیٛاہ چھُ نماز پرنُک؟ یِم کوٗتاہ کھور تھاون دوٗر، یِم کوٗتاہ تُلن اتھٕ تھوٚد، یِم کتٮ۪ن گنٛڈن پنٕنۍ اتھٕ، یِم کِتھ پٲٹھۍ کرن سجدٕ، یِم کِتھ پٲٹھۍ ترٛاون امہِ حالہٕ پنُن سجدس منٛز پنُن پان پتھر، سُہ سورُے چھُ یتھ منٛز لیکھِتھ، یہِ کٔرۍزیو حٲصِل۔ یِم یِن تُہنٛدِس خدمتس منٛز، 20 رۄپیہِ چھا، 50 چھا، 100 چھا، کوٗتاہ چھُ اتھ قۭمتھ، یہِ کٔرۍزیو حٲصِل۔ امہِ سۭتۍ گژھِوٕ علم حٲصِل۔ واللہ، تُہۍ چھِوا مے کُن؟ کٔژ رٮ۪تھ گٔے؟ وٕچھ تِمن کیٛاہ روٗد یاد۔ 2 مِنٹن ما کرِ وٕ کتھ کِہیٖنۍ، اوے موٗجوٗب روٗد یاد۔ کٔژ رٮ۪تھ گٔے؟